اَژوُنُے یَتھ سانہِ بستی منٛز چھُ خوٗن ہاران سیام۔ روزدارا آسہِ ما کُنہِ کانٛہہ چھُ تس گاران سیام۔ بسم اللہ الرحمن الرحیم۔ حمد اس ذات کا جس نے ہمیں پیدا کیا، درودوں کی بارش ہو اس ذات پر جس کی غلامی پہ ہمیں ناز ہے۔ کٲشِر داستان نیوز نیٹ ورک میں آپ کا خیر مقدم ہے۔ میں ہوں آپ کا دوست سمیر الاعظم۔ جس طرح سے آپ جانتے ہیں، ہم وقتاً فوقتاً وادی کشمیر کی مختلف شخصیات رکھتے ہیں، کبھی سماجی شخصیات، کبھی سیاسی شخصیات اور کبھی مذہبی شخصیات رکھتے ہیں۔ اسی طرح آج کے مہمان گفتگو میر واعظ نارتھ کشمیر پرے حسن افضل فردوسی صاحب، جو لاوے پورہ سری نگر سے تعلق رکھنے والے ہیں، ایک مذہبی خاندان سے تعلق رکھنے والے سوشو اسپرچول پرسنالٹی، آج ہمارے ساتھ مہمان گفتگو ہے۔ آپ سب کو پتا ہوگا، کچھ وقت کے بعد ہی ہم ماہ مبارک کے عظیم مہینے میں گزرنے والے ہیں، داخل ہونے والے ہیں، اور آج استقبال ماہ رمضان کے پروگرام میں فردوسی صاحب اپنے قیمتی الفاظ ہمارے سامنے رکھیں گے۔ آئیے مولانا صاحب سے بات کرنے کی کوشش کریں گے۔ مولانا صاحب، کٲشِر داستان نیوز نیٹ ورک میں ہم آپ کا خیر مقدم کرتے ہیں۔ آپ کا بہت بہت شکریہ۔ جس طرح سے بہت سارے مہینے ہوتے ہیں، خاص کر ماہ مبارک کا مہینہ، کچھ وقت کے بعد ہی ہم ماہ مبارک کے عظیم مہینے میں داخل ہونے والے ہیں، تو استقبال ماہ مبارک کے سلسلے میں آمد ماہ مبارک جو ہے، اس پر تھوڑا بہت تبصرہ کیجیے۔ ہمارے ناظرین آپ کا انتظار کر رہے ہیں۔ الحمد للہ وحدہ، والصلاة والسلام على من لا نبي بعده۔ قال الله تبارك وتعالى في القرآن المبين، فأعوذ بالله السميع العليم من الشيطان الرجيم، بسم الله الرحمن الرحيم۔ يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ صدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين۔ اَژوُنُے یَتھ سانہِ بستی منٛز چھُ خوٗن ہاران سیام۔ اَژوُنُے یَتھ سانہِ بستی منٛز چھُ خوٗن ہاران سیام۔ روزدارا آسہِ ما کُنہِ کانٛہہ چھُ تس گاران سیام۔ دٔے دۄہس وُچھمٕتی أچھو عُریان کورٮ۪ن ہٕنٛدۍ جلوٗس۔ دٔے دۄہس وُچھمٕتی أچھو عُریان کورٮ۪ن ہٕنٛدۍ جلوٗس۔ تُلہِ کۄمن سحرس تہٕ افطارس کۄمن پراران سیام۔ ممبرو محراب تھٲومٕتی وقتہٕ کیو شُمریو غلام۔ ممبرو محراب تھٲومٕتی وقتہٕ کیو شُمریو غلام۔ مسجدن سانٮ۪ن اندر تہِ اژنس چھُنہٕ بہران سیام۔ اسہِ نہٕ مازان تس مگر چھِ سٲنۍ شفقت سٲنۍ ماے۔ اسہِ نہٕ مازان تس مگر چھِ سٲنۍ شفقت سٲنۍ ماے۔ کھٲسۍ بٔرۍ بٔرۍ رحمتٕکۍ اسہِ بُتھِ یِوان لاران سیام۔ محترم حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ماہ رمضان المبارک، امِچ سایہِ چھُ یتھ معاشرس تہٕ سوسایٹی پٮ۪ٹھ تراون وول۔ تہٕ یۄس آیتِ مقدس مےٚ تۄہہِ برونٛہہ کنہِ تلاوت کٔر، یہِ چھِ سورہ بقرہس سۭتۍ تعلق تھاوان۔ تہٕ سورہ بقرہٕچ چھِ 183 آیت۔ اتھ آیتِ متعلق چھِ علماء کرامن ہٕنٛز مختلف رایہِ۔ تِمن منٛز چھُ مقدمینو منٛزٕ امام فخر الدین رازی رحمۃ اللہ علیہ، یِمو لیوٗکھمُت چھُ تفسیر کبیر۔ متوسطینو اندرٕ چھُ علامہ انور شاہ کشمیری رحمۃ اللہ علیہ، یِم فخر کشمیر چھِ انوار الباریس منٛز۔ متاخرینن اندر چھُ ڈاکٹر اسرار احمد رحمۃ اللہ علیہ بیان القرآنس اندر لیکھان۔ یۄس ہسا یہِ آیت چھِ، یہِ نسا چھنہٕ ماہ رمضانس متعلق نٲزِل گٔمٕژ کینٛہہ، بلکہِ یہِ آیت ہسا چھِ ایامِ بیٖزن متعلق نٲزِل گٔمٕژ۔ یِتھ پٲٹھۍ تۄہہِ حاضرین و ناظرین، تۄہہِ سارنٕے یہِ معلوٗم چھُ کہِ رسول رحمت صلی اللہ علیہ وسلمو ییٚلہِ مکہ شریف پٮ۪ٹھٕ مدینہ طیبہ کُن ہجرت کٔر، صحابہ ہٮ۪تھ رضوان اللہ علیہم اجمعین، تہٕ تتہِ گۄڈٕنیتھ 18 رٮ۪تن آس نہٕ ماہِ رمضان چہِ روزٕ فرض کینٛہہ۔ یا ییٚلہِ وٕچھو 13 ؤری یِم رسول رحمت صلی اللہ علیہ وسلمو اعلانِ نبوت پتہٕ مکہ شریفس منٛز گُزٲرۍ، تِمن 13 ؤرین تہِ آس نہٕ روزٕ فرض کینٛہہ، بلکہِ چھِ یِمن خصوٗصیت سان یِمن ترٛٮ۪ن عٲلمن ہٕنٛز کتھ کہِ ییٚلہِ ہسا ماہِ رمضان چہِ روزٕ فرض گٔے، تمہِ برونٛہہ ہسا ٲس 14.5 ؤرین رسول رحمت صلی اللہ علیہ وسلم تہٕ صحابہ رضوان اللہ علیہم اجمعین پرٛٮ۪تھ رٮ۪تہٕ ترٛٮ۪ن دۄہن روزدر روزان، یتھ ناو چھُ ایامِ بیٖض۔ کیازِ یِمن علماء کرامن ہٕنٛز دلیل چھِ کہِ یُس ہسا اللہ تبارک و تعالیٰ ہن فرمو، یا ایھا الذین آمنوا کتب علیکم الصیام، اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ، کما کتب علی الذین من قبلکم، تِتھے پٲٹھۍ یِتھ پٲٹھۍ تۄہہِ برونٛہہ 123,999 پیغمبر کم و بیش آے، تِمن پٮ۪ٹھ تہِ تہٕ تِہنٛزن اُمتن پٮ۪ٹھ تہِ آسہٕ روزٕ فرض، لعلکم تتقون، تاکہِ تُہۍ بٔنِو پرہیزگار۔ مگر امہِ پتہٕ ہسا چھُ اللہ تعالیٰ فرماوان ایاما معدودات۔ یُس ہسا یہِ ایام معدودات چھُ آمُت فرماونہٕ، یہِ ہسا چھُ جمع قلت۔ جمع قلت مطلب ہسا گوٚو کم از کم ترٛےٚ دۄہ، زیادٕ کھۄتہٕ زیادٕ نو دۄہ۔ یُس ہسا یہِ امہِ آیتہِ پتہٕ چھُ ایام معدودات، یہِ ہسا چھُ یتھ پٮ۪ٹھ دلالت کران کہِ یہِ نہ سا اوس نہٕ رٮ۪تھ کینٛہہ۔ یِم ہسا ٲسۍ کم از کم چھُ جمع قلتس منٛز ایام معدودات یا ترٛٮ۪ن دۄہن متعلق یِوان وننہٕ، نتہٕ زیادٕ کھۄتہٕ زیادٕ نون دۄہن متعلق یِوان وننہٕ۔ توے ہسا ٲسۍ رسول اکرم صلی اللہ علیہ وسلم، صحابہ رضوان اللہ علیہم اجمعین مکہ شریفس منٛز گۄڈٕنِکٮ۪ن 13 ؤرین اعلانِ نبوت پتہٕ پرٛٮ۪تھ رٮ۪تہٕ ایامِ بیٖض، یعنی اسلٲمی کیلنڈر حساب 13، 14، 15، پرٛٮ۪تھ رٮ۪تہٕ روزان روزدار۔ پتہٕ ییٚلہِ مدینہ طیبہ تِمو تشریف نیوٗ، تتہِ ڈۄڈس ؤریس گۄڈٕ یِمے ایامِ بیٖض چھِ پرٛٮ۪تھ رٮ۪تہٕ ترٛےٚ دۄہ روزدر روزان۔ یِمن ترٛٮ۪ن دۄہن متعلق چھُ روایت کران حضرت عبد الملک بن ہارون بن قرہ رضی اللہ تعالیٰ عنہ کہِ عبد الملک چھُ فرماوان، مےٚ ہسا بوٗز پننِس مٲلِس نِش، تٔمۍ ہسا اوس بوٗزمُت میٲنِس بٕڈِ ببس نِش۔ فرمووُکھ، مےٚ ہسا بوٗز، فرمو حضرت علی المرتضیٰ کرم اللہ وجہہ الکریم، تِم ہسا ٲسۍ فرماوان، اکھ دۄہا اکھ ہسا سپدیاو، بہٕ ہسا اوسُس ایامِ بیٖضن ہُنٛد روزدار۔ آفتاب ہسا اوس 57 ڈگری تقریباً، تہٕ مےٚ ہسا کوٚر اکہِ دۄہ پیشن نماز پٔرِتھ ارادٕ، بحیثیت روزدار بہٕ ہسا نِمہٕ تشریف رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدِس خدمتس اندر۔ تِمو ییٚلہِ تور تشریف نیوٗ، چونکہ قرآن مقدس چھُ اَسہِ فرماوان، "وَأْتُوا الْبُيُوتَ مِنْ أَبْوَابِهَا"، ییٚلہِ تۄہہِ کٲنٛسہِ ہٕنٛدِس گرس منٛز تہِ آسہِ اژُن، چاہے پنُن آسہِ یا وۄپرٕ سُنٛد گرٕ آسہِ، اژُن گژھِ دروازٕ اندرٕ، دروازٕ کِنۍ گژھِ اتھ مکانس منٛز دٲخل گژھُن۔ پتہٕ چھُ قرآن مجید بیٚکِس جایہِ فرماوان، "لا تدخلوا بیوتا غیر بیوتکم حتی تستأنسوا وتسلموا علی اہلہا"۔ ییٚلہِ تۄہہِ کٲنٛسہِ ہٕنٛدِس گرس منٛز تہِ اژُن آسہِ، گۄڈٕ ٲسۍزیو ٹھُک ٹھُک کران۔ آز چھُ بیل سسٹم، گۄڈٕ ٲسۍزیو بیل کران۔ اور بیل کٔرِتھ ییٚمہِ ساتن اورٕ آسہِ آواز یِوان، یورٕ گژھِ سلام کرٕنۍ، پنُن ناو گژھِ ونُن، بہٕ چھُس فلٲنۍ۔ اگر اجازت آو اندر اژنُک، اژُن گژھِ۔ اگر اجازت آو نہٕ کینٛہہ، قرآن چھُ ونان، تیٚلہِ ٲسۍزیو خوشی خوشی واپس نیران، شرارتہٕ ہوٚت ٲسۍزیو نہٕ واپس نیران کِہیٖنۍ۔ تہٕ حضرت علی المرتضیٰ کرم اللہ وجہہ الکریم ییٚلہِ رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدِ حجرے مبارکس نِش وٲتۍ، یِم کتہِ اژہن ٹھُک ٹھُک کرنہٕ ورٲے؟ یِمو دیُت دستک گۄڈٕ دروازس۔ اورٕ آیہِ آواز، "من عندک باب"، کم چھُو دروازس دستک دِوان، کم چھُو دروازس ٹھُک ٹھُک کران؟ یِمو فرمو یورٕ، "انا علی المرتضیٰ کرم اللہ وجہہ الکریم"۔ اورٕ آیہِ آواز، "ؤلِو أنِو تشریف۔" حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ ییٚمہِ ساتن دروازٕ مُژرو، "السلام علیکم ورحمۃ اللہ وبرکاتہ"، کٔرٕکھ سلام۔ یِم تہِ اَتہِ صحابہ آے تٔمِس تشریٖف ٲسۍ پروانن ہٕنٛدۍ پٲٹھۍ گتھ کران رسول رحمت صلی اللہ علیہ وسلمن، تہٕ کٔرٕکھ سلام۔ ییٚلہِ سلام کٔرٕکھ تہٕ حضرت علی المرتضیٰ بیٖٹھۍ صحابن منٛز۔ یُتھُے صحابن منٛز تشریٖف تھووُکھ، أتھۍ منٛز رسول رحمت صلی اللہ علیہ وسلم فرمو، کوٚت سنا گٔے میٲنۍ داماد حضرت علی رضی اللہ تعالیٰ عنہ؟ کوٚت گٔے؟ فرموہس، لبیک یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس ییٚتی، حٲضِر حض چھُس۔ فرموس، مےٚ نِش أنِو تشریٖف۔ علی المرتضیٰ ؤتھۍ صحابن منٛز، رسول اکرم صلی اللہ علیہ وسلمن نیوٗکھ، تِمن نِش نیوٗکھ تشریٖف۔ فرموس، علی، پنُن زانویہِ تِلمِز یِم چھی ژےٚ، تِم رلاو میانٮ۪ن زانویہِ اطہرن سۭتۍ۔ یعنی اگر بہٕ کٲشِر پٲٹھۍ ونہٕ، بے ادبی گژھِ نہٕ کینٛہہ، کوٚٹھۍ یِم ٲسۍ، کۄٹھٮ۪ن سۭتۍ رلاو حض کوٚٹھۍ۔ رلٲے حضرت علی المرتضیٰ کرم اللہ وجہہ الکریم۔ فرموہس، اہن حض، فرمٲیتو یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ اوٚنوُس بہٕ بالکل پانس نزدیٖک، پانس قریٖب، زانویہِ مبارکن سۭتۍ رلانووُس بہٕ پننٮ۪ن زانویہِ مبارک۔ مےٚ ؤنۍتو حض، وۄنۍ کیٛاہ حُکُم چھُ؟ فرموس، یہِ چھُ جبریٖل ییٚکیٛاہ دٔچھِنۍ کِنۍ مےٚ آمُت، یہِ چھُ بِہِتھ ییٚتی۔ یہِ چھُ چشمِ نبوت چھُ وٕچھان جبریٖل علیہ السلامس، مگر چشمِ صحابہ چھِنہٕ ہٮ۪کان اَمہِ ساتہٕ وٕچھِتھ کِہیٖنۍ۔ فرموس، یہِ چھُ جبریٖل آمُت۔ أمۍ جبریٖلن ووٚن علیہ الصلوۃ والسلامن، علی المرتضیٰ ہس ؤنِو میٲنۍ سلام۔ یعنی علی المرتضیٰ ہس ؤنِو میانہِ طرفہٕ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ ییٚمہِ ساتن امیر الاعظم صٲب تُہۍ مےٚ نزدیٖک او، تۄہہِ کوٚروٕ السلام علیکم ورحمۃ اللہ وبرکاتہ، مےٚ کوٚر وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ وۄنۍ حض او تُہۍ کُنہِ جایہِ پٮ۪ٹھ، تتہِ اوس کُس تام، تٔمۍ تھی گوٚو میون ذِکِر، تۄہہِ ووٚنوٕ، تٔمۍ حض ووٚننَے السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ شریعت ونان، مےٚ چھُ اسلام ونان، مےٚ چھُ دیٖنٕچ تعلیٖم، وعلیک وعلیہ السلام ورحمۃ اللہ وبرکاتہ دِ جواب۔ چونکہ کٔشیٖرِ منٛز چھُ اکھ ماحول بنیومُت یُس غٲر شرعی چھُ۔ ہے، تٔمۍ حض ؤنۍ نہٕ سلام، ونان نہٕ کِہیٖنۍ۔ السلام علیکم ونُس، تٔمِس ون، تٔمۍ حض ووٚننَے السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھُ تھوٚمُت یاد، تٔمۍ حض ووٚننَے سلام، ونان نہٕ کِہیٖنۍ بِچور۔ سُہ چھُ آسان خٲلی ٹھیلہٕ۔ خٲلی ٹھیلس کیٛاہ چھُ اَسہِ کرُن؟ یہِ گژھِ بٔرِتھ ٹھیلہٕ آسُن۔ بٔرِتھ ٹھیلہٕ گوٚو یہِ محبت، پیار، الفت، نفرت ورٲے السلام علیکم۔ ژٕ روز حض میانہِ طرفہٕ سلامت۔ یہِ نہٕ کینٛہہ گُڈ مارننگ، صبحٲے یوت روز سلامت، یہِ نہٕ گُڈ آفٹرنوٗن، آفٹرنوٗنسٕے یوت روز سلامت، یہِ نہٕ گُڈ ایوننگ، ایوننگسٕے یوت روز سلامت۔ نہ، السلام علیکم، ژٕ روز راؤنڈ the clock, 24 گٲنٛٹن، 24x7 میانہِ طرفہٕ سلامت۔ اتھ چھُنہٕ مارننگ الگ ونُن کینٛہہ، اتھ چھُنہٕ گُڈ آفٹرنوٗن الگ ونُن کینٛہہ، اتھ چھُنہٕ ایوننگ الگ ونُن کینٛہہ۔ نہ، اسلامس منٛز چھُ السلام علیکم، پرٛٮ۪تھ وِزِ روز میانہِ طرفہٕ سلامت۔ بہرحال، تہٕ رسول رحمت صلی اللہ علیہ وسلم فرمو، جبریل علیہ الصلوۃ والسلامن ہٕنٛز سلام حضرت علی المرتضیٰ کرم اللہ وجہہ الکریم۔ حضرت علی المرتضیٰ ہن فرمو واپس سلامِ جواب، وعلیک وعلیہ السلام ورحمۃ اللہ وبرکاتہ۔ فرموہس، اے علی رضی اللہ تعالیٰ عنہ، یِم چھی فرماوان جبریل علیہ الصلوۃ والسلام کہ ربِ کائناتن فرمو، پرٛٮ۪تھ رٮ۪تہٕ ٲسۍزِ ترٛٮ۪ن دۄہن روزان روزدار۔ پرٛٮ۪تھ رٮ۪تہٕ ٲسۍزِ روزان ترٛٮ۪ن دۄہن روزدار۔ علی المرتضیٰ ؤتھۍ، مےٚ ؤنۍ تو حض، بہٕ حض روزٕ، بہٕ چھُس روزان تہِ، مگر مےٚ ؤنۍ تو اتھ کیٛاہ مٔزوٗرۍ میلہِ مےٚ یِمن ترٛٮ۪ن دۄہن؟ ایامِ بیٖض، 13، 14، 15 اسلٲمی کیلنڈر حساب۔ فرموہس، ییٚلہِ تُہۍ گۄڈٕنیُک دۄہ روزدر روٗزِو، تۄہہِ میلہِ 10,000 ؤرین ہٕنٛز مٔزوٗرۍ۔ یعنی 14 اسلٲمی کیلنڈر حساب، ییٚلہِ تُہۍ ایامِ بیٖضُک گۄڈٕنیُک دۄہ روزدر روٗزِو، تۄہہِ میلہِ ثواب، زن روٗدِو تُہۍ 10,000 ؤرین روزدار۔ اہن حض، دوٚیمِس دۄہس کیٛاہ مٔزوٗرۍ میلہِ حض؟ یعنی اسلٲمی کیلنڈر حساب 14ہِم تٲریٖخ۔ فرموہس، تۄہہِ حض میلہِ، زن روٗدِو تُہۍ روزدار 30,000 ؤرین۔ اہن حض، ترٛیٚیمِس دۄہس کیٛاہ حض مٔزوٗرۍ میلہِ؟ 15 اسلٲمی کیلنڈر حساب۔ فرموہس، زن روٗدُکھ 1,00,000 ؤریس سُہ روزدار۔ حضرت علی کرم اللہ وجہہ الکریم یِمو پرُژھ، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ فرمٲیتو حض، یہِ چھا مے یوت یہِ ثواب کِنہٕ یہِ چھُ تُہنٛدِس سٲرسٕے اُمتس یہِ ثواب؟ یُس تہِ اُمتی تُہُنٛد روزدر روزِ۔ رسول رحمت صلی اللہ علیہ وسلم فرمو حضرت جبریل علیہ الصلوۃ والسلامن، یہِ حض چھُ علی رضی اللہ عنہ سوال کران، یہِ چھا مے یوت خٲطرٕ یہِ ثواب کِنہٕ یہِ چھُ سارنٕے اُمتین خٲطرٕ یُس قیامت کِس صبحس تام روزدر روزِ؟ جبریل علیہ السلام فرموس، یہِ چھُنہٕ اختیار مےٚ کینٛہہ، بہٕ پرٛژھٕ گۄڈٕ پروردگارس۔ جبریل گوٚو، أمۍ پرٛژھ پروردگارس۔ جبریل آو واپس، اے علی رضی اللہ عنہ، جبریل ہسا آو واپس۔